ناظریٖن محترم، یہِ لایوُک جُڑنُک چھُ مقصد یہِ کہِ عُرسہِ مُبارک پیٖر بابا حضرت احد صٲبِ صرفی رحمتہ اللہ علیہ، یُس زن مناونہٕ یِیہِ 20 تہٕ 21 ڈیٹس پٮ۪ٹھ، یُس زن کہِ بٹوار تہٕ آتھوار، 20 تہٕ 21 جنوری یِیہِ یہِ مناونہٕ، یعنی کہِ یِہنٛز زیارت زن موٗجوٗد چھِ اننت ناگ پٮ۪ٹھ 1 کِلوٗمیٖٹر دوٗر انچی ڈوراہس منٛز، تہٕ یُس زن سُہ عُرسہِ مُبارک سُہ یی مناونہٕ علمدار کالنی روڈس پٮ۪ٹھ، یُس زن عُرسہِ مُبارک یی مناونہٕ۔ تہٕ یۄس زن تتِچ کمیٹی چھِ اَسہِ فون کال کٔرِتھ یہِ اطلاع دیُتمُت زِ لُکن تام واتنٲیِو یُس زن دعوت چھِ۔ تُہۍ سارنٕے لُکن، یۄس زن تتِچ کمیٹی چھِ، سۄ سارنٕے لُکن تۄہہِ دعوت کران زِ اتھ عُرسہِ مُبارک کِس موقعس پٮ۪ٹھ کٔرِو شرکت تہٕ سپدِو اتھ محفِلہِ مجلِس منٛز فیض یاب۔ تہٕ یُس زن اتھ عُرسہِ مُبارکس منٛز آسن ختم المعظمات، درود و اذکار، تہٕ بیٚیہِ یُس زن محفِلہِ سماہُک انتظام تہِ آسہِ تتہِ موٗجوٗد۔ تہٕ تۄہہِ سارنٕے دوستن چھُس یہِ دعوت کران زِ 20 تہٕ 21 ڈیٹس پٮ۪ٹھ، یعنی کہِ بٹوار تہٕ آتھوار، سپدِو اتھ محفِلہِ منٛز شرکت تہٕ سپدِو فیض یاب۔ یعنی کہِ یُس زن سُہ عُرسہِ مُبارک یُس زن یی مناونہٕ، سُہ یی مناونہٕ یعنی کہِ علمدار کالونی روڈس پٮ۪ٹھ۔ تہٕ سارنٕے دوستن چھُس، یِم وٕنکیٚس نَیہِ سِرٕ جُڑن تہِ، نٔے اَسہِ سۭتۍ یِم یَتھ لایوَس منٛز جُڑن تہِ، تِمن چھُس بیٚیہِ اَکہِ لَٹہِ وَنان، 20 تہٕ 21، یعنی کہِ بٹوار تہٕ آتھوار، یِیہِ اکھ عُرسہِ مُبارک، یُس زن یی مناونہٕ علمدار کالونی روڈس پٮ۪ٹھ، یُس زن پیٖر بابا احد صٲبِ صرفی رحمتہ اللہ علیہ سٕنٛدِس یادس پٮ۪ٹھ یی مناونہٕ۔ تہٕ اتھ عُرسہِ مُبارکس منٛز چھُس تمام دوستن یہِ دعوت کران زِ اتھ عُرسہِ مُبارکس منٛز کٔرِو شرکت تہٕ سپدِو فیض یاب۔ تہٕ مزید جانکٲری خٲطرٕ روٗزِو سٲنۍ یتھ وایس آف صوٗفیزم ٹیٖمس سۭتۍ جُڑِتھ۔ تہٕ أتھۍ سۭتۍ سۭتۍ دِیِو اجازت۔ السلام علیکم۔